العربي القرشي العبتهي التهامي السيد البهي السراج المضي الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المعيد والرسول المسدد المصطفى العمجد المحمود الأحمد أبي القاسم مصطفى محمد اللهم صل على محمد وآل محمد والصلاة والسلام على سيد المطهر والإمام الغزنفر أبي شبير وشبر قاسم طوبى والسقر العنزع البتين الأشرف المتين الأشجع المكين الناصر المعين ولي الدين الوالي الولي مظهر العجائب ومظهر الغرائب إمام المشارق والمغارب الذي حبه فرض على الحاضر والغائب أسد الله الغالب غالب كل غالب مطلوب كل طالب صاحب المفاخر والمناقب الإمام بالحق والأمير المطلق أبي الحسنين علي ابن أبي طالب وعلى إطرته النبي وأهل بيته النبي الطيبين الطاهرين وبعده قال علي أمير المؤمنين عليه الصلاة والسلام لا مال أعود من العقل اخسلواتا اللهم صل على السلام عليكم ورحمه الله وبركاته خداوند کریم تھوین سارنی بسہت و سلامت اسارنی ہندس ایمانس معرفتس علمس تہ تقواس مز کرین مزید تہ مزید اضافہ عطا نمن دوہن نمن شبن ہند ثواب کرین اسارنی عنایت انشاءاللہ تو مجالس نورانی سید الشہداء علیہ الصلاۃ والسلام برپا کرنک توفیق تو یمن پٹھن فیض حاصل کرنک توفیق کرن عطا یمن مجالسن تو یمن ذکر سید الشہداء علیہ السلام یہند فیوزات یہند برکات یم تش تم کرن اس خداوند کریم نصیب مولا الموحدین سند امام العارفین علی ابن ابی طالب علیہ السلام سند اکھ جملہ نورانی کور میں تہندس خدمتس مز پیش مولا فرماوان لا مال اعود من العقل عقل کھت تھود فائد مند مالا چھن بی کان عقل چھ ساروی کھت تھود فائد مند چیز عقل کھت تھز پراپرٹی چھئی نہ کان عقل کھت تھود مال چھئی نہ کان اگر اکس انسانس دنیا ہچ ساری دولت دمو تمام دولت کرو امس حوالہ یہ دولت تہ گئے ژے یہ دولت تہ گئے ژے یہ زمین تہ گئے ژے یہ پراپرٹی گئے ژے مگر یہ اکھ پراپرٹی نموس واپس گئے عقل عقل نموس واپس دپس سوری گئے ژے عقل دِ ژٕ یور دپان کانہہ فٲیدٕ واتنائے نہٕ دنیاہٕچ سٲرٕے پراپرٹی یہِ سورُے پونٛسہٕ رۄپے زمین یہِ واتنایہِ نہٕ کانٛہہ تہِ فٲیدٕ اگر نہٕ یہِ عقل آسیٚس عقل چھُ اصلی سرمایہِ مہم تہٕ اہم سرمایہ اَسہِ منٛز چھُنہ حدیث موجوٗد کہِ حضرت آدم علیہ الصلاۃ والسلام سٕنٛز خلقت ییٚلہِ گٔے ترٛےٚ اوپشَن آیہِ تٔمِس دِنہٕ ترٛےٚ چیٖز آیہِ تٔمِس دِنہٕ دوٚپمَس ترٛیو منٛز چھُے ژےٚ اَکھ چیٖز رَٹُن یا علم یا حیا یا دیٖن یا عقل حیا دیٖن تہٕ عقل جِنابِ آدم علیہ السلامَن کیٛاہ روٚٹ کیٛاہ رٔٹُن عقل وۄنۍ عقل رٔٹُن ترٛیٚیِم اوس اَکُے چیٖز رَٹُن زٕ چیٖز گٔژھۍ واپَس گژھٕنۍ واپَس مگر تِم زٕ چیٖز رُکے أتی حیا تہِ رُکیو أتی دیٖن تہِ رُکیو أتی دوٚپُکھ نہ أسۍ نیرو نہٕ کُنُے ییٚتٮ۪ن عقل تَتٮ۪ن أسۍ تہِ حیا تہِ أتی دیٖن تہِ أتی گوٚو ییٚتٮ۪ن عقل تٔتی سو دیٖن تہِ عقل چھَنہٕ دیٖن چھُنہٕ عقل چھَنہٕ حیا چھُنہٕ عقل چھِ بٔڑ پراپرٹی
عقل چھ تھود سرمایہ أمس إنسانس خدا وند غريم دوان عقلس مقابل كيا چھو ونی مے کان عقلس مقابل چھو جہل اس استاد شاہ سان عقلس مقابل كيا چھو جہل قرآن مجیدن کر چور جہل بیان بڑ چور جہل حمیت الجاہلیہ حکم الجاہلیہ ظن الجاہلیہ تبرج الجاہلیہ یم چھ بڑ جہل یم عقل مقابل چھ یم چھ عقل دشمن گو عقل چھ اندرم پیغمبر یہ بارہا تہذ خدمت مز عرض کورمت چھ سہ پیغمبر اس بہت یہ نبرم یوان چھ اکھ لچھ ژوہ ساس پیغمبر تمن سی کم یہ اندرم پیغمبر وزناون تو ہشار کرن یمس یہ ہشار گو تم سند خاطر اس نجات و اگر کان شنگ تھی رود اندرم پیغمبر رود ورنن تل شنگت لہاپن تل شنگت کیا اندرمس پیغمبرس تہ ورن پیوان اہن سا پیوان چھس جہلک ورن ات پیوان حسدک ورن تکبرک ورن بادبینی ہند ورن دنیا دری ہند ورن اپزک ورن یم ساری ورن یم ساری پردش یت اندرمس پیغمبرس کھسان یہ شونگان دبان پتہ نبرم پیغمبر یوان امس ہشار کرنے وت سا تھود اگر کانس پٹم پورے خالی اس اتس بسانی کان پیغمبر نبرم پیغمبر ہیکہ تمس دین ونت کہین ہیکس نا ونت ات چھ پیغمبر اندر موجود توے فرماوان امام جعفر صادق علیہ الصلاۃ والسلام دبان پانچ چیز چھ دنیا مز کمی پہمت دستیاب پانچ چیز چھ مگر لکھ کمی کران استعمال یم پانچ چیز کیا ما یقسم اقل من خمس پانچ چیز کمی تقسیم گمت لکن درمیان یعنی یم پانچ چیز چھ موجود لکھ کم خرچاوان کم پانچ چیز کم خرچاوان اس ذہنس مز فرماوان امام جعفر صادق علیہ الصلاۃ والسلام تم پانچ چیز یم لکھ کمی پہمت خرچاوان چھ گوڈنی گو یقین الیقین والقنوع والصبر والشکر تو اینڈس پہ والعقل یم پانچ چیز کمی پہمت کم ہاں پانچن چیزن خدائن یم پانچوے چیز تھمت مگر اس زیادہ یمن کم ہاں گوڈن گو الیقین یہ کم اس مز یقین مجھ اس رودمت ون یقین چھ کنے پہ علم سٹھا پران سٹھا یقین نہ کنے اعتقاد نہ کہین اعتقادس ضرب اعتقادس دروت الیقین دم گو ول کنو کنات کنات اس کنے نہ یقین کن نہ بچور کنات کن تریم اصبر سہ چھ یہ اند ہتھی صبر تہ زانو نس کرن کہین ژورم و شکر سہ اند سانہ حق ووتمت کہین یقین چھن کنات چھن صبر چھن شکر چھن پتہ پونچم چیزا اخ ام سی ثنوانی شوب سہ گئی العقل عقل سچ یقینس تہ چانس شوب عقل سچ چانس صبرس تہ کناتس تہ شوب تو شکرس تہ شوب تہ چھو ساری قرآن خان یتن قرآن مجید چھ تہ پورمت تہ پران تہ چھو اکثر اسو تہ قرآن مز شان افلا یا عقلون کوتا اس استعمال گومت افلا تعقلون کوتا اس استعمال گومت افلا یا عقلون افلا تعقلون افلا یا تدبرون یو عقل چھو نا استعمال کران سوچان چھو نا افلا یا عقلون عقل چھو نا استعمال کران سمجھان چھو نا افلا یا عقلون عقل خرچے وہ عقل کرے وہ استعمال یہ چھ سہ چیزا اس کھوسا خرچانس تہ عقل یو چھ سہ چیز اس نس خرچاوان چھ زیادہ کہین باقی خرچاو سورے عقل ورائے تروزہ لٹ فرمو خدا وند کریمن قرآنس مز افلا یا عقلون افلا یا عقلون افلا یا عقلون عقل کرو استعمال سوچو سمجھو عقل سچ کرو فیصلہ جہل سچ مہ کرو فیصلہ عقل کرو استعمال عقل سچ کرو فیصلہ عقل پنن کرو استعمال ام خطر اکثر واتھا
گوٚو یِم پانٛژھ چیٖز چھِ واریاہ کَم گٔمٕتۍ اِستعمال، اَصلَن چھُنہٕ اِستعمالٕے گژھان. عقلہِ سۭتۍ چھُ شوٗب. وۄنۍ کَرو أسۍ مِثال، اگر یہِ موبایلَس سۭتۍ بہٕ کٲنٛسہِ فوٹو تُلہٕ ییٚتٮ۪ن، اَتھ موبایلَس چھُ بہرحال بہٕ ہٮ۪کہٕ اَتھ اٮ۪ڈِٹِنٛگ تہِ کٔرِتھ، بُتھ ہٮ۪کَس صاف تہِ کٔرِتھ، ریش آسٮ۪س نہٕ ریش تھاووس، بہرحال یِم چیٖز. وۄنۍ اگر گوٚو موبایلَس چھِ یِم چیٖز، وۄنۍ اگر ٲیٖن دِمو کٲنٛسہِ ٲیٖن، وٕچھ سا پَنُن بُتھ ٲیٖنَس منٛز، ٲیٖن ما وَنہِ اَپُز. اہن سا باقٕے اگر سٲری تہِ اَپُز وَنَن، ٲیٖن ما وَنہِ اَپُز. ٲیٖن ہایی ژےٚ پَنُن روے، یُتھ ژٕ چھُکھ تیُتُے ہٲیی ٲیٖن یورٕ، پَنُن بُتھ ہٲیی ژےٚ ٲیٖن. تَتہِ چَلہِ نہٕ کیٚنٛہہ، تَتہِ آسَکھ ژٕ یُتھ ژےٚ رنٛگ ٲسی ٲیٖن ہٲیی سُے رنٛگ، یُتھ ژٕ بٕتھِ آسَکھ ٲیٖن ہٲیی تیُتھُے بُتھ. مےٚ پرُژھ اِمام رِضا علیہ صلاتُ وَسلامَس، مولا مےٚ وَن عقل کُس تہٕ بیقل کُس، بَس شاٹَس منٛز مےٚ وَن مولا عقل کُس بیقل کُس، مولا عقل کٔمِس تہٕ جہل کٔمِس. مولا اِمام رِضا آسمانہِ اِمامتُک، آسمانہِ وِلایتُک اوٗٹھِم آفتاب اِمام رِضا علیہ صلاتُ وَسلام فرماوان، اِنسانا وَلا با دِمَے ٲیٖن اَکھ، وٕچھ ژٕ أتھۍ ٲیٖنَس کُن، ژےٚ تٔری پانَے فِکرِ اِنسان ژٕ چھُکھا عقل کِنہٕ ژٕ چھُکھ، کیٛازِ ٲیٖن وَنہِ نہٕ اَپُز، ٲیٖن وَنہِ نہٕ اَپُز، شیٖشہٕ وَنہِ نہٕ اَپُز. چلو ٹھیٖک چھُ، یا اِمام مٔلی ہٲیِو مےٚ ٲیٖن، بہٕ وٕچھا مےٚ منٛز چھا عقل چھا مےٚ منٛز کِنہٕ نہ مےٚ چھُ جہل منٛز. اِمام فرماوان، اگر کانٛہہ عقل آسہِ اشر خصالٮ۪ن، تٔمِس گژھن دَہ خصلت منٛز آسنہِ. اگر یِم دَہ خصلت چھَس عقل چھُ، اگر نہٕ چھَس بے عقل چھُ، بَس. کیٛازِ اِمامَن ہٕنٛز کَتھٕے چھِ پرٛٮ۪کٹِکَل آسان. اگر یِم دَہ خصلت چھَس چھُ عقل، زٲنۍ زِ عقل چھُ، اگر نہٕ چھَس تیٚلہِ پَزَس اَپناونہِ، وٕچھو اَسہِ منٛز کۭژاہ خصلت چھِ یِوان میلاننہٕ، یِمو منٛز کٔژ چھِ لَبنہٕ یِوان اَسہِ منٛز. پٔرِو اَکھ صلوات حال، فرماوان آسمانی اِمامتُک اوٗٹھِم آفتاب تہٕ اوٗٹھِم خورشیٖد اِمام رِضا علیہ صلاتُ وَسلام دَپان، اگر کانٛہہ عقل آسہِ تٔمِس گژھن یِم دَہ کیٚرٮ۪کٹَرِسٹِکٕس، یِم دَہ خصلت آسنہِ. کیٛاہ کیٛاہ؟ گۄڈنِچ خصلت، الخیرُ مِنْہُ مَعْمُولٌ، عقل گوٚو سُہ ییٚمۍ سٕنٛدِ اَتھٕ خٲرٕے خٲر یی ہمیشہٕ. الخیرُ مِنْہُ مَعْمُولٌ، خٲر چھُ أمِس معموٗلٕے، یَپٲرۍ پَکہِ تَپٲرۍ خٲر، ییٚتٮ۪ن وَتھِ خٲر، أمِس تہِ اَتھ یی خٲرٕے خٲر. دوٚیِم خصلت کیٛاہ؟ وَشَرُ مِنْہُ مَعْمُومٌ، شَر چھُ أمِس نِش دوٗر، شَر چھُنہٕ أمۍ سٕنٛدِ اَتھٕ یِوان، خٲر یِیہِ شَر یی نہٕ. کٔژ خصلت گٔیِم؟ اَکہِ دۄہ چھُ اِمامِ سید الساجدیٖن زین العابدیٖن علی ابن الحُسین علیہ صلاتُ وَسلام گُرِس پٮ۪ٹھ سوار، پَتہٕ چھُ صحابی غالِبَن چھُ سُہ ییٚمۍ سٕنٛدِ خٲطرٕ تٔمۍ دُعا تہِ ووٚنمُت اوس، ابوٗ حمزے سِمالی. یہِ تہِ چھُ پٔتۍ کِنۍ اِمام چھُ پَکان، بہرحال وَتہِ چھُ پَکان گُرِس پٮ۪ٹھ، تہٕ اَتہِ چھُ بوٚڑ اَکھ لنٛگا اَکھ پیوٚمُت پَتھر اَکہِ بَڑِ کُلیُک، اَتہِ چھےٚ سایڈَس پَکنٕچ جاے تہِ، اِمام ہٮ۪کہٕ ہن اَپٲرۍ تہِ نیٖرِتھ، درٛاے نہٕ کیٚنٛہہ. اِمامو اوٚن گُرِ پٮ۪ٹھ بۄن تشریٖف، پنٛنہِ اَتھٕ لوٚگُکھ یہِ لنٛگ نہ بوٚڑ کُلۍ لنٛگ تھوٚد تُلُن. یِم صحابی پٔتۍ کِنۍ ٲسۍ، مولا یوٗت تکلیٖف کیٛازِ، یہِ گٔے زیادتی. دوٚپُس کیٛازِ؟ دوٚپُس اَتھ چھِنہٕ یَپٲرۍ پَکنَس منٛز جاے، وَلہٕ حظ یی کانٛہہ تُلہِ کانٛہہ. اِمامِ زین العابدیٖن علیہ صلاتُ وَسلام ووٚنَکھ، ژےٚ چھُے نا بوٗزمُت، عقل گوٚو سُہ ییٚمۍ سٕنٛدِ اَتھٕ خٲر یِیہِ شَر یی نہٕ. مےٚ اَتھ گژھِ خٲر یُن، شَر گژھِ نہٕ یُن. وَلہٕ حظ یی کانٛہہ تُلہِ کانٛہہ، أسۍ چھِنہٕ یِتھی، یی کانٛہہ تُلہِ کانٛہہ، آسہِ کانٛہہ ژھا پَکان، آسہِ کانٛہہ ژھا پَکان تُلہِ. دوٚپُس نہ چھُنہٕ بوٗزمُت، عقل گوٚو سُہ تٔمۍ سٕنٛدِ اَتھ گژھِ خٲر یُن، شَر گژھِ نہٕ یُن. اگر بہٕ یِتھَے پٲٹھۍ نیرٕ گوٚو میٛانہِ اَتھ آو شَر. اچھا اِمام رِضا علیہ السلام ٲسۍ پنٛژاہَن ؤرۍیَن ٲسۍ تِم گۄڈٕ مٔدیٖنَس منٛز، پَتہٕ ییٚلہِ مامون رشیٖدَن بُلٲے تِم خۄراسان، خۄراسان اوس نہٕ یِمَن زانان کٕہٕنۍ، بہرحال ناو کِنۍ زانہنَکھ، شَکلہِ ٲسۍ نہٕ وٕچھمٕتۍ یِم کٲنٛسہِ، ؤلۍ اجنبی آسہِ، مُسافِر آسہِ، أمِس زانی نہٕ کُنہِ جایہِ کانٛہہ. تِمَن دۄہَن ٲسۍ محلَس منٛز آسان اَکھ حمام اَکھ، سٲری ٲسۍ نیران غسل کَرنہِ توٗرۍ سرٛانٛت کَرنہِ، گَرَن منٛز ٲسۍ نہٕ واش روٗم آسان کِہیٖنۍ. اِمام رِضا علیہ السلام تہِ درٛاے اَتھ محلہٕ کِس اَتھ نہ اَتھ غسل خانَس منٛز تہٕ ژاے.
اچھا وور اتہ سے کان سلام کران وش ام پت امس کرن سلام کہ امس زان نہ کان اجنبی مسافر اتہ اس اک سپاہی اک خلافت بنی عباس یک اک جان تھود نفرا اک بہت سپاہی چھ سلام کران امس پہ نظر امام رضا علیہ السلام اس کو ام پرزنو نہ امام کی دونس میں بس اجنبی یت اہن حظ بہ چھس اجنبی تلی کرکھ نا اک کام یہ بروش یا یہ دج تلک یا کیا مے دکت کمرس پاش امام رضا علیہ السلام ونس نہ واپس کہین امامن تل کیا سا چیز تل برش تو لوگن امس برش یا دج کیا تر زمان مز آسن پاش اسے یوان دن لوگن امس سپاہس پہ کمرس پاش دن ٹائم آہ گو نفرا ژاو پہ دروازہ ام پرزنو یہ امام عالم یا امیر کائنات رسول اسلام سن جانشین امام علی رضا علیہ الصلوۃ والسلام یہ پاش دن لوگمت ضیا سپاہی ہے ثے پہ گستن کارس لوگمت نا ثے نا پائے یہ سی اس اوتر مامون رشیدن مدین پہ ان خراسان یہ سی یہ امام عالم دپان ہم ثائے تھار سپاہی وہ کیا کر یہ پیو کھورن پہ امام رضا صاحب معافی مولا معافی آگاہ معافی بس کیا معافی کت پہ ثے کورسا غلط کی ثے مجت مے مدد مے دسمے مدد میان ات گس کھر یون اس اہل بیت یپر تہ پکو یتن تہ روزو سان دس کیا گس یون شر گس نہ یون اس چھ ام برعکس اس یپر نیرو شر سان ات شر کھر چھ نہ سیمان زیادہ اس برعکس اہل بیت اس تہندی برعکس اک صلوات ہاں گئی یم زسلت عقل کس نا گو عقل گو سہ یم سند ات خر یہ الخیر منہم معمول عقل کس نا گو دم خسلت گیس و شر منہم معموم شر چمس نش دور شر چھ کی وہ پرسو امام رضا علیہ السلام تریم خسلت کیا عقلس عقل گو کس فرماوان امام رضا علیہ الصلوۃ والسلام عقل گو سہ یستکثر قلیل الخیر یستکثر قلیل خیر من غیره عقل گو سہ اگر بیکس دس کمی خر دی نا یہ پھر تہ پھر یہ ہرائے تات ہے پھلانی سا کور یہ اصل خر یہ گو عقل ژورم خصلت و یستقل قلیل قصیر الخیر من نفسه پنہ ات اگر خبر کوتا خر دی یس خبر کزا خدمت یس یہ پھر نظام مے کور یہ تہ مے کور ہو نانا یہ گو نا عقل بے عقل عقل سن تریم خصلت کیا چھ لک ہند خر پھر تت ہرائے ون تو ون ہم کور یم کور یہ پنہ ات یوتا تہ خر یس یہ تہ خدمت یس یہ پھر نا مے توگ یت پہ مے کور یت پہ یہ گو بے عقل یم گئی ٹور خصلت ون دپان یل تہ کانہہ نفرا یہ ہے جناب رسالت امام نبی اعظم امیر کائنات حضرت محمد مصطفیٰ یہ ہے دپس یا رسول تہ کرو دین خطر یہ دپان چھ نہ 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 اللہ تعالیٰ کرن مغفرت جناب خدیجہ الکبرى سلام اللہ علیہ تم دت پن سوری پونس تو پراپرٹی چھپ دین اسلام زہ اس ون مے کور دین خطر یہ نہ نہ زہ فرمو ون زہ ون مے کور دین خطر یہ کم نہ زہن یل ناو ہے تیل ہے جناب خدیجہ الکبرى سن یل ناو ہے تیل ون ہے خدا وند کریم کرن رحمت میانس چچ بابس جناب ابو سرکار حضرت ابو طالب علیہ الصلوۃ والسلام تم دت پن سور زو چھپ دینس تم دت پن سور زو چھپ دین پان ون کی امام راحل حضرت امام خمینی رحمت اللہ علیہ سے پرسان ایران بہرحال دس نہ مے کور کہین ات خدا خرم شہر آزاد کر خدا کور یہ آزاد خدا کرن رحمت تم رزمندگان یمو بارڈر پہ لوڑ تو ایران بچو مین دس نے آوئی نی کی مین دس آو نہیں گو یم تھد نفر آسان تو عقل آسان بیک سن خر پھرن پن خر پھرن نا چھن پھران پن خر یم گئی ٹور خصلت کہ بہ بوزن تو یم دہوے خصلت پتہ الخیر منہم معمول خر یی عقل سن دس و شر منہم معموم شر یی نہ ام سن دس کہین یستکثر قلیل الخیر من غیره بیک سن کم خر پھر اگر سہ کمے تہ آس و یستقل
قصیر الخیر من نفسی اگر پنی طرف خبر کوتا خیر تو یہ سپھر نی کیس پوچھ کنی جائے چھ اصل امام بارگاہس مز چھنا جائے پھر صلواتا پکیو برونہ کن بیاکھ صلوات بیاکھ صلوات یم گئی ژور خصلت عقل سنز مولا اس کرو بیان پونژم خصلت کیا چھ اس تہ بوزو مولا فرماوان لا یسعم من طلب الحوائج الیہ عقل گو سو اگر کانہ تہ نفرا حاجت خاطر دروازس پیٹھ یس آسیس دیس آسیس نہ تمس مینا چھن نہ کہین بیکہ ساتھ دمے مگر بت ژکرائے نہ کی بم ترکرائے نہ کی عقل گو سو تنگی حاجت کڑان کڑان کہین سی گو عقل نہ دپس تا یار یوت کور مے یوت چھس بہ دیوان ہمن چھس دیوان یمن یہ گو نہ عقل عقل گو اگر کانہ تہ حاجت دروازس پیٹھ یس بت ژکرائیس نہ بم ترکرائیس نہ لائیس ام تنگ گژھ نہ یون یہ گژھ حاجت روائی کرن چاہے کتھ رنگ چاہے بات رنگ چاہے پوسو رنگ چاہے کن تہ رنگ مولا الموحدین امام العارفین امیر بیان امیر سخن یعصوب الدین امیر علی ابن ابی مولا چھ گرس پہ سوار وچھو عقل کس گو اس تنگ یہ حاجت کڑان کڑان کی اونٹ قطارا ست اونٹ لائنا ست پت تان یہ وز قطار اونٹن ہن پکان چھنا اکس اونٹ سنز لاکم آسان بیکس اونٹس ست بند تم پتمس اونٹ سنز لاکم تم پتمس اونٹس ست بند اتھے پاٹھ قطار یہ لائن آسان زیٹھ مولاس تہ اونٹ قطار ست ات اونٹ قطار برہ کن تھف کرت لگام اکوئی نفر سہ گو حضرت قمبر باقی اونٹ قطار پت کن ات اونٹ قطار پہ بور لد لد سامان چیز ات پہ چیز کیاز مالی غنیمت تہ آسہ کیسا آسہ ژوٹ آسہ کھین خوردی ہند سامان وغیرہ سوری وہ پکان مولا واپس ام جنگ پہ تو نفرا گو مز باغ استاد سڑکہ پہ مولا بچ ہوت چھس ژوٹ اک دکھنا مولا ہن دوپ چلو ٹھیک مولا بچ ہوت چھس ژوٹ اک دکھنا مولا دوپس کمبر تلا ام ٹھیل مز کڑ ژوٹ امس دے مولا کمر ووتھس یور مولا ژوٹ حس ٹھیلس مز بند کت پٹ کڑ اد دس تل ٹھیلے مولا تہ پائی چھو ٹھیل ٹھیلس سج بند گنڈ کرت یم دوشوے ٹھیل اونٹس ست بیلٹ گنڈت بند وہ کیا کرس مولا اچھا گو یہ ٹھیک مشکل باسان ات دس اونٹی یہ غریب آمت تنگ ما یہ مولا دس اونٹی مولا بہ دس اونٹی جان میون فدا چلن قدمن بہ دس اونٹ مگر کیا کر ٹھے پانس پائی چھ اونٹس لکام پتمس اونٹس ست یہ قطار اک بند دس نیر گس قطارے کرس حوالہ در راہ خدا یہ مولان ون نیر گس قطارے کرس حوالہ در راہ خدا کمبرن سن لگام تھپ یل ترویت مولان ونس کمبر ژے کیوں گئی مولا کیا ونے اگر بہ بیاکھ کت کر ہا مے باسہ ژٕ گوسکھ نہٕ ہول سیلس منز امسی بخشن ہاں دہتھے بہ بامبریوس عقل مند سنز پونژم نشانی گئی یہے لا یسعم من طلب الحوائج الیہ اگر حاجت منگنی کانہ یس بت ژکرائے نہ یہ کیں تنگ یی نہ یہ کیں وہ پرژھو امام رضا علیہ السلامس مولا چلو ٹھیک چھ خیر یی أمۍ سٕنٛدۍ اتھ شر یی نہٕ کیٚنٛہہ بیکہِ سُنٛد خٲر پھِرِ پنُن خٲر پھِرِ نہٕ کیٚنٛہہ حاجت کڑان کڑان تنگ یی نہٕ کیٚنٛہہ شیٚیِم خصلت یہِ چھُ اہم خصلت یہِ بوٗزِو وارٕ فرماوان امام رضا علیہ السلام عقل کُس گوٚو عقل گوٚو سُہ
وَيَمِلُّ مِنْ طَلَبِ وَيَمِلُّ مِنْ طَلَبِ الْعِلْمِ طُولَ دَهْرِهِ. اهم خصلت چاہیے عقل گو سو پن پور زندگی چن یہ ہچنس مند چھان ذت بہ مند چھان وقت جکاو سارو ہمس برہ کن و کیا کرو بزرگ چھس ریش سفید چھس پتہ کیا ونم امس اس تگانی مولا فرمو یہ گو نا عقلی عقل گو سو اس نے ہچان شان مند چیزا زہن مند چھن بجرس تان مجھے تم تہ پنژہ وہر بڑ وچمت یمو پنژہ ورس قرآن ہوش پکن مند علم حاصل کران کران مند چھن ہچنس تم مندس کران یل تہ جنگ کرے نا رسالت ماب نبی اعظم حضرت محمد مصطفیٰ یل تم جنگ کرہن پتہ یل اور زینہن تم جنگ پتہ اس مشرقین کافر اور یمن اس کن لکام یم کران انان اس گرفتار کرت پتہ اس رسول فرماوان تل سا یمن مز کرو ثر چھان کتیہ دسل کتیہ مزور کتیہ ہنر مند کتیا ہم کڑک الگ الگ بی پرمت لگی تم تھوک الگ الگ یمن دمو سارے سزا چھانن گئی یہ سزا تم ہچن مسلمان چھان کم مثال چھ بہ دسلن گئی یہ سزا تم ہچن اس مسلمان کیا دسل کم ویم پرمت لکھمت چھو تمن دمو سزا اخ تم پرناون سانین بچن تم پرناون علم حدیث طور تم کافر قرآن پرناوان قرآن اس رسالت ماب زانان تم مز زانان تیل کیا اس تمن پرناون دنیای تعلیم دنیای تعلیم کتا زور دسال مبن ات پہ دپا اک دہ مولا حیدری قرار جنگس مزن تو بہرحال یمو زون یہ جنگ مشن غالباً یاد یہ کس ہو جنگ اس ات انک ہم گرفتار کرت اور مالک اشترن ونس مولا یم حضن اس گرفتار کرت نا یم قیدی دپنک ات مز کس کس پورمت لوگمت کم ات مز پورمت لوگمت کہین ات یمے قصب سپاہی ہم یم بیس اخ بزرگاہ اخ ریش سفید کمر خمید نمت ہاتھ وہر بزرگ آس ڈکھوان یہ اون اس رٹھ اور یہ اس درامت اس خلاف یہ مشرقہ اخ مول دس یہ کس یہ پورمت دونوں اس لگ نا کنی تو ان کس یہ برہ آمت اخ بادشاہ سسان ڈائناسٹی ہند تمنی ام شیٹھن ورین گر منشگی کرم یہ تمہن اکاؤنٹنٹ گر یہ تمہن حساب کتاب لکھان مول دس پھٹوٹ ان یور مے نش مولا یہ کت لگی ٹھیک نمت وہر بڑ بیتی تمن بادشاہ یہ کافر تم تمت کافر یہ مشرق تم تمت مشرق گر اس تمہن حساب کتاب لکھان منشگی اکاؤنٹنسی کران دس یہ ان یور بہ ہچ تمس نش کی مول الموحدین فرمان بہ ہچ امس نش کی نت مش تمس ضرورت امام عالم صاحب سلونی یم سند بیانک گواہ نجل بلاو ام سند فصاحت گواہ تم الفاظ اس ممبرس پہ سلونی ہند اعلان کر سہ دان یہ بڑ ان یور مشرق امس آ تجربہ واریہ بہ ہچ تجربہ امس نش یم دین امام ایجوکیشنس نسبت پرنس نسبت یوتا سیریس آس تمس امام سز امت ہن ان پڑھ ست ہرگز ہست سوال طور ووتمت تمس امام سز امت ہن نابکار ست کہین ہرگز ہست طور ووتمت کیاز امام اس یوت امہ پایوک اس سہ واقع ساروی لکٹو بڑو زنو مردو بوزمت یہ واقع کہ بزرگہ اخ یہ عام واقع مشن ونی بہ تھوڑا دمت اشارت واقعس کن بزرگہ کمر خمید وضو کران حسنین دور وچان علیہم السلام صلوات اللہ علیہم اجمعین تم دور وچان یہ بزرگ ہسا وضو کران ام کور غلط وضو یہ ون حسن یا بڑا ٹھے چھ غلط وضو کران نا اس ما آز کھا وائے وچان بزرگن اتھے غلطی آس یہ گو من سٹ کے رٹن یہ بڑ مز مجلس مز گمس عزت والن کیاز مے چور کتاب پرمز بیت چھا کنس کیا پورمت مے برابر چھا ون کان مے نش وہ کنس ہند عزت محفوظ اس تہ بزرگ رے سفید آس مے نش کان تہ بہ کنس تہ واد واپس کر کیاز مے چور کتاب پرمز وہ چھ مے اختیار بہ کرو واد بہ یورے لکن مگر کتہ امام حسن مجتبیٰ اس ہیو کتہ امام حسین اس ہیو وجود مبارک تہ کتہ اس بندے حقیر تہ بندے ذلیل یہ بزرگ چھ غلط وضو کران یم حسنین دور وچان یم آئس برہ کن یہ وونس نا بزرگہ تا چھ کران غلط وضو دس نا مثال چاچا وون ہسا کیا وون ہسا
دوسے پیر مرد شخص اس تھا نظر وا کرو اس وضو وش اس وضو کران ٹھیک کن غلط کران یہ بزرگ لوگ ان وچن ہسن لوگ وضو کرن بڑن ون بڑ بڑ سارے الل اعلان تھی خانوادہ رسول اللہ صلی اللہ علیہ وآلہ وسلم سے تعلق تھوان تھی ہوں نا غلط وضو کر بس غلط بس غلط تھی صحیح بس غلط تھی صحیح بس غلط تھی صحیح یہ گو عقل یہ گئی عقل یہ گو عقل من سن نشانی اس پن غلطین توجیحات کر غلطی پہ کر غلطی غلطی پہ کر غلطی غلطی پہ کر غلطی پہ دپے نا یہ ات پا دینس من یہ ات پا کر توجیحات ات ان ات ہور پھند یور پھند یہ بے وقوف یہ بے عقل انسان یہ جاہل اس دین سہار تو دین سپر تھائے بت پن ذاتی پرسنل شخصیت بچا خطر یہ بے عقل انسان امس گھس بے وقوف ون بہرحال ان اہل بیتن ہند نقش قدم طرف یہ ملان ات دین سے یہ ہچنا یہ عقل من سم خصلت ستم خصلت یہ کز وقت مون تھی ہوتن وہ اند وات ستم خصلت اہم خصلت عقل من اگر تھی وچن کس عقل تو کس بے عقل تیل وچو ستم خصلت کیا والخمول اشحر من الشہرة عقل گو سہ مشہور گھنس کھوچان بہ گھس نو مشہور گھن سہ گو بے عقل اس دے پریت کن جائے گھس میون ناؤ آ ہم تہ گھم زانن ہم تہ گھم زانن ہم تہ گھم تھود وتن ہم تہ گھم تھود وتن ہپر تہ میون ناؤ یپر تم ہیر تہ بن تہ پن وترن تہ میون ناؤ لکھت نا نا یہ گو بے عقل انسان یہ گو بے وقوف انسان عقل گو سہ اس شہرتس کھوت یل امام زین العابدین علیہ الصلاۃ والسلام حجس نیران ان آفیشلی حجس نیران ژور ژور نیران کنسے نا ونان بہ دراسو حجس ولو پکی مے سی بہ چھو کس تان نا مولا ژور ژور کیا اعلان کرو سارے ونو حجس سچ نیران دپان سک مولا اگر بہ اعلان کر بس امام تو ولو پکی مے سی حجس لک کرنم خدمت مے چھ خدمت ضرورت میانے دس گھس خدمت یہ لک گھس نی کر خدمت توہ ژور ژور نیران پرزنن تہ گھسم نورے یورے کر خدمت یہ لکن گو عقل چھ نامو نمود پرنگ چھن ات عقلن نشن ہا باو چھن نہ کہین نہ عقل چھپ کرت مانتن کا مت مانتن کا پن مرضی کہین پرواہ چھ امام زین العابدین علیہ الصلاۃ والسلام گھر پتہ گھر غذا بٲگراوان یوان براندس پہ غذا تھاوان اتین نیران روتلہ بت بند کرتھ بتس پٹ دتھ پتہ صبح تم غریب تھود وتھان پتہ وچان ہاں اللہ تعالیٰ کرن مغفرت انسان امواتن خدا تھین صحت خبر کس جان انسانس اس روتلہ یوان غذا تھاوان تو نیران پانس پتہ یل امام زین العابدین سن کان صحابی سمکھ پتہ اس ونان یا صحابیہ وہ ما پے اس پتھر اس خستان بندے خدا روتلے یوان روتلے دیوان وا غذا وہ ما پے اس پتھر اد ون زی امس امام زہ چھ ژھر نظر دیوان سون گھر زہ ون امام یا چھ سو بوئی یہ صدقے سری درواز پر تھاوان چھ سو زہ ون امام نی کا پتہ یل امام زین العابدین علیہ السلام دنیا مز درائے تہ درائے ام دنیا مز امام زین العابدین علیہ الصلاۃ والسلام ہو غذا گو پانے بند صدقے سری گو پانے پتہ تر سارے فکر یہ کس اس یہ اس یہ امام عالم امام زین العابدین ام ون پنی زندگی مز زہ اسی ہے بوئی اس تہ تھی کم سے نقطہ چینی کر تھی کم سے مخالفت کر یہ بہ اس یہ اس بہ گو عقل گو ول خمول اشہر من الشہرہ یہ شہرتس کھوچان مشہوری کھوچان بہ گھس نا مے گھس زیادہ زانن کی وہ پک بہ جلدی اوٹھم کھست عقل سنز وہ ظلم فی اللہ احب الیہ من العز فی ضوہ عقل گو سہ اس ات دار خدائس بروہ کن لکن بروہ کن جکن کہین اس ام تہ برعکس لکن بروہ کن جکن اس برداشت خدائس بروہ کن جکنس مند چھان حتہ عزت تک جکنس ٹھل اخس نش جک نا ام سی وس چون عزت ختم گھک ملیا میٹ گھک لکن نش مو حالات پن
اگر وحرانی شد خمیس نیشن یه بیسی پاده چو کرم یکی اقل منسز اوچیم خسلت نیم خسلت الفقر الالله احب الیه من الغنا اقل مند کری فقر برداش مگر خدا استرائی نه فقیری رایتی مگر خدا استرائی نه کین دهیم تا آخری خلط اقل منسز لا یرا احدا الا قال هو خیر منی و اتقا یل تی اقل کنسی وچی یه وین بچوس امسن خدا اصل بچوس امسن خدا تود یه وین نه منی و اتقا یعنی خدایز بیده پی یه چو میانی خدا اصل یه مستر نظر کرده پی یه حسی میانی خدا بهتر کیا پتا آدم بستنماز چه کیا پتا یه حسی میانی خدا بهتر یه ماس اقل منسنز ده نشانی دیه حدیث امام رضا ایونی اخبار رضا سمستو چه حدیث اصول کافی مستو چه حدیث تو بیشت حضرت آیت اللہ جوادی عاملین تی شرح کرمت ات حدیث است یہ کر میں تنس خدمت مزن بیان تو اس کرو خداوند کریم اس کن دعا خدایا واسط دمو امام رضا علیہ السلام سند یتس عظیم المرتبت امام سند خداوندا واسط چھی خانواده عصمت و طہارتک واسط چھی امام زین العابدین علیہ الصلات والسلام سند خدایا اس چان بارگاہ مز آمت پن حاجت ہیت چھ آمت پن مناجات ہیت چھ آمت سانی حلم چھو چھنی اچھ گنا اچھن بے کہین اچھ خطا کار اسیان کار اس حلمن مز خطا تو گناہ تی اشتباہ سن نام اعمال چھ کھلی خدایا واسط دمو امام زین العابدین سن سائن گنہن کر گفران آمین اس یم تی اسیان یم تی خطا انجام دتی مت من خطا ہن کر گزران آمین خدایا اس چھین تاب عذاب قبر نش تھاو امان آمین فشار قبر نش کر آزاد آمین اموات سن اسلاف سن کر تک داخل جنت سانین داجن سانین مرزن کر پنن شفا یم ہسپتال مز بیمار چھس مد نظر چھ بیمار اس ملتمسین التماس کران سانین گرن مز بیمار چھ واسط دمو بیمار کربلا سند واسط چھ امام زین العابدین سن تم اسیری ہند یمن اسیری تم وچھ یمن دہن یمن رچن یمن ژہن مزن خدایا بواسطے بیمار کربلا سید الساجدین زین العابدین سانین بیمارن کر پن لطفک دوا پن کر مکرتک شفا ایمان معرفت کر عطا علم تقوا کر عطا بحق بسم اللہ الرحمن الرحیم اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا فسبح بحمد ربك واستغفره انه كان توابا بسم الله الرحمن الرحيم لا حول ولا قوة إلا بالله العلي العظيم حسبنا الله ونعم الوكيل نعم المولى ونعم النصير وصلى الله على سيدنا ونبينا
محمد صلى الله عليه وآله وسلم وصل على العمي علي أمير المؤمنين سيد المرسلين وصل على الفاطمة بزءة رسول رب العالمين وصل على الحسن والحسين سيدا شباب أهل الجنة وعلى علي ابن الحسين زين العابدين وعلى محمد ابن علي باقر علم النبيين وعلى جعفر ابن محمد الصادق الأمين وعلى موسى ابن جعفر الكاظم المتين وعلى علي ابن موسى الرضا المرتضى وعلى محمد ابن علي التقي وعلى علي ابن محمد النقي وعلى الحسن العسكري وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين بسم الله الرحمن الرحيم اللهم كن لوليك الحجة ابن الحسن توفيق الطاعة اللهم ارزقنا بعد المعصية اللهم ارزقنا صدق النية اللهم ارزقنا عرفان الحرمة واكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة واكفف أيدينا عن الظلم والسرقة واغضض أبصارنا عن الفجور والخيانة واسدد أسماعنا عن اللغو والغيبة برحمتك يا أرحم الراحمين بر محمد وآل محمد صلوات السلام علیکم ورحمت اللہ وبرکاتہ اطلاعیہ اخس اس تہس خدمت مز پیش کرنس پنچ محرم الحرام سالانہ مجلس حسینی بمقام چائرہ ماگام بی پنچ محرم الحرام سالانہ مجلس حسینی بمقام مام گنڈ بیروا بی امی دو پنچ محرم الحرام روز وفات جان سوز امام زین العابدین علیہ الصلوۃ والسلام سالانہ جلوس عزا و مجلس شالیمار سری نگر باہتمام جموں کشمیر انجمن شریع شیان بر محمد و آل محمد صلوات بسم اللہ الرحمن الرحیم والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر بر محمد و آل محمد پنج صلوات